چھِ تِم، خۄداے سٕنٛدِ طرفہٕ اوس مےٚ تِمَن ییٚتہِ نیرُن۔ اچھا، صحیح۔ آمٕژ بیٛٲر لٲگِتھ، کُس تام جانوَر، دَزان دَزان زٲلۍ مےٚ تِم مکان۔ گٔیَکھ بے حُرمتی کٔرٕکھ ییٚتہِ۔ آ، صحیح کَتھ۔ اِنسان چھُ کران بے حُرمتی۔ صحیح۔ السلام علیکم جی، میں ہوں یاسر ایک نئے ویڈیو کے ساتھ۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں محلہ رومی آباد کاوری، یہاں پر زیارت شریف ہے حضرت سید محمد رومی صاحب رحمۃ اللہ علیہ کی۔ آج ہم یہاں پر آئے ہیں، ان کی زیارت کرتے ہیں اور انشاءاللہ دعا کرتے ہیں یہاں پر سب کے لیے۔ تو چلیے اندر چلتے ہیں۔ جی، خانقاہ حضرت سید محمد رومی صاحب رحمۃ اللہ علیہ، محلہ رومی آباد کاوری۔ جی، یہاں سے آپ دیکھ سکتے ہو روڈ ہے اور روڈ کے ساتھ ہی ہے یہاں پر یہ زیارت شریف۔ یہاں سے ہمیں اندر جانا ہے۔ اللہ اکبر۔ یا رسول اللہ، اللہم اغفر لی ولوالدی وللمؤمنین والمؤمنات والمسلمین والمسلمات والاحیاء والاموات۔ جی، سامنے آپ دیکھ سکتے ہو زیارت شریف ہے۔ اللہ، یا حی یا قیوم برحمتک استغیث۔ جی، یہ ہے زیارت شریف سید محمد رومی صاحب رحمۃ اللہ علیہ کی۔ اب ہم اندر چلتے ہیں، زیارت کرتے ہیں۔ جناب، اَسہِ ؤنۍ تو تُہۍ یَتھ زیارتَس بارَس منٛز، یہِ کٕہٕنٛز زیارت چھِ اَتہِ؟ یہِ حظ چھِ روٗم پٮ۪ٹھ آمٕژ سید محمد روٗمی صٲب۔ سید محمد روٗمی صٲب۔ اہن حظ۔ یَتھ کوٗتاہ ٹایم چھُ گوٚمُت یَتھ زیارت؟ یَتھ حظ آسہِ گوٚمُت 100 ؤری۔ یہِ چھُ اوسمُت حالِ حیات کہِ یَتھ برٛمجہِ تَل یَتھ آسان۔ ییٚتی چھُ اوسمُت آسان؟ آ، پَتہٕ چھُ اوسمُت أمِس سون جد مُریٖد۔ اچھا۔ پیٖر مُریٖد۔ اچھا، ٹھیٖک، ٹھیٖک۔ تَس اوس ناو محمد رُستُم شاہ۔ اچھا۔ پَتہٕ چھِ أمۍ دیُتمُت تَس، دوٚپنَس، مےٚ گوٚژھ وۄنۍ ییٚتہِ کینٛہہ عیال خٲطرٕ آسُن زٔمیٖن ضوٚرَتھ۔ پَتہٕ دوٚپنَس، نیر صُبحَس سُلے ؤتھۍ زِ۔ ووٚتھ صُبحٲے سُلے، دوٚپنَس، نیر یہِ کٔرۍ زِ پیٚٹھِم سایڈ سورُے قبضَس منٛز، کینٛہہ جاے آسہِ تَتہِ۔ یہِ چھِ نیٚبرِم سُہ، تَس آسہِ شریٖمتی ناو۔ دوٚپ، سُہ یہِ اورَے آسہِ، دَپہِ، یہِ ترٛوومو مےٚ تۄہہِ۔ پَتہٕ حظ گٔے منٛزٕ زٕ ترٛےٚ دۄہ، آے سُہ نیٚبرٕ پٮ۪ٹھ یور پنٛنِس باغَس منٛز چَکرَس۔ تہٕ اَتہِ پیوٚس یِلگار، دوٚپُس، بہٕ گژھٕ أمِس بُزرگانِ دیٖنَس نِش۔ ووتمُت، کوٚرمَس سلام ولام، دوٚپنَس، تُہۍ بوٗزِو نہ حظ، بہٕ ترٛاومو یہِ زٔمیٖن تۄہی، کیٛازِ تُہٕنٛدسٕے قبضَس منٛز۔ یہِ گوٚو تۄہی وۄنۍ۔ کیٛازِ مےٚ آو خٲب منٛز حظ وٕچھمُت ژٕ وَنان مےٚ یہِ زٔمیٖن ترٛاو مےٚ۔ صحیح۔ تہٕ وۄنۍ گژھ ژٕ مےٚ سۭتۍ رَٹھ تہِ۔ دوٚپمَس، مےٚ چھُ کِنہٕ أمِس لٔڑکہٕ سٕنٛدِ خٲطرٕ۔ دوٚپمَس، نیر مےٚ ترٛوو۔ اَتھ چھُ کُج أمۍ ترٛوو أمۍ سٕے۔ پَتہٕ چھُ تِمَن اوسمُت اَپٲرۍ اوسمُت باغ۔ بیٖٹھمٕتۍ چھِ تِم تٔتھۍ منٛز۔ تِم چھِ ٲسمٕتۍ ییٚتہِ دیوان۔ یہِ زٔمیٖن چھُ پَتہٕ ترٛوومُت أمۍ سٕے سورُے۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ چھِ تَمہِ پَتہٕ ٲسمٕتۍ ییٚتٮ۪تھ سٲنۍ بَسان، یہِ چھُ پٔرٕن یَتھ وَنان أسۍ۔ ٹھیٖک، ٹھیٖک۔ أکیٛاہ یَتھ کُلٮ۪ن تَتھ پٔرٕنۍ ووٗڑ وَنان۔ ٲسمٕتۍ سٲنۍ گَرٕ زٕ ییٚتہِ بَسان۔ اَمہِ پَتہٕ چھِ تِم خۄداے سٕنٛدِ طرفہٕ اوس مےٚ تِمَن ییٚتٮ۪ن نیرُن۔ اچھا، صحیح۔ آمٕژ بیٛٲر لٲگِتھ، کُس تام جانوَر، دَزان دَزان زٲلۍ مےٚ تِم مکان۔ گٔیَکھ بے حُرمٔتی کٔرٕکھ ییٚتٮ۪ن۔ آ، صحیح کَتھ۔ اِنسان چھُ کَران بے حُرمٔتی، صحیح۔ سُہ زَن آسہِ خبر کیٛاہ۔ پَتہٕ درٛاے ییٚمہِ جایہِ پٮ۪ٹھ تِم ژَلان ژَلان، بَنے تِم باغَن منٛز۔ بیٚیہِ مکان زٕ ترٛےٚ، پَتہٕ ییٖتِس کالَس تِہُنٛد تہِ سورُے محلہٕ بَنیو۔ وٕنکیٚنَس چھِ أسۍ لگ بگ لُکھ 1000۔ صحیح کَتھ۔ تہٕ یہِ چھُ آمُت روٗم پٮ۪ٹھ۔ روٗم پٮ۪ٹھ چھُ آمُت۔ اہن حظ، آ۔ اچھا، یہِ أمِس ٲسۍ کینٛہہ مٔریٖد ؤریٖد ییٚتہِ کِنہٕ نہ؟ اہن حظ، مٔریٖد چھِنہٕ حظ أسی أمۍ سٕنٛدۍ۔ اچھا، تُہی چھِو مٔریٖد أمۍ سٕنٛدۍ۔ أسۍ گٔے أمۍ سٕنٛدۍ مٔریٖد۔ اچھا، ییٚتہِ چھِ کینٛہہ۔ یہِ چھُ یَتھ یہِ ٹیٖن چھُ دیُتمُت اَسی، یہِ چھُ میٛٲنۍ مٲلۍ یوت۔ صحیح کَتھ۔ سُہ چھُ أکیٛاہ یَتَتھ دَفَن، أکیٛاہ یَتھ، تٔمۍ دوٚپ مےٚ ترٛٲیزیو یَتھ، أمۍ سٕنٛدٮ۪ن کھۄرَن پایَن مُبارکَن، اگر نہٕ ترٛٲیِو بہٕ بخچومو نہٕ کینٛہہ۔ کہِ دوٚپُن مےٚ چھِ عُمرِ أمِس خدمت کَران، مگر أمۍ سٕنٛدِ پایَن تَل ترٛٲیزیو۔ صحیح کَتھ۔ اَسہِ کوٚر نہٕ تَتھ اورٕ یورٕ کینٛہہ، دوٚپ نہ، بٲے بارنیو کوٚر مَشوَرٕ، دوٚپُن یہِ چھُ وَنان آ، اَتی ترٛاوُن۔ ٹھیٖک، پَگاہ ٹھیٖک۔ تُلہِ کَرِ کھڑا تَتہِ۔ صحیح۔ یہِ ٹیٖن چھُ تٔمۍ یَتھ دیُتمُت، تٔمۍ چھُ یَتھ، یہِ چھُ میٛٲنۍ پیٚترَن یَتھ کوٚرمُت، یہِ پَتہٕ بۄن۔ اچھا، پَتہٕ گوٚنٛڈمُت یہِ۔ آ، گوٚنٛڈمُت۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ وٕنکیٚنَس چھُ میون پیٚتر ییٚتہِ، یہِ ترٛاوُن یَلہٕ، یَتھ أسۍ چارٲے بے حُرمٔتی گژھان، تَمہِ نِش چھِ بَچاو کَران۔ بے حُرمٔتی گٔژھ نہٕ یِژھ گژھٕنۍ کینٛہہ۔ أمِس اوسمُت، یہِ چھُ بیٚکِس جایہِ اوسمُت دَمہٕ کٔڑِتھ، تَتھ چھِ وَنان مٲدان پوٗر۔ تَتٮ۪تھ چھِ وۄنۍ لوٗکھ أمِس، تَتٮ۪تھ آیہِ بوٗنۍ اَکھ، تَتھ چھِ لوٗکھ گَنٛڈان أنٛدۍ أنٛدۍ۔ مگر یہِ چھُ گژھان راتَس شیران وٲلِتھ۔ پَتہٕ ووٚن تِمو مےٚ، دوٚپُکھ، تِم آے تٕہَر ہٮ۪تھ یور۔ تُہۍ چھِو گرم زیادٕ، اَسہِ ٲس گنجاے أنٛدۍ أنٛدۍ، تَتہِ ہَتہِ پھِرِ یہِ راتہٕ اوس پٮ۪وان ؤسۍ۔ آ۔ پَتہٕ آیہِ اَسہِ کھٲلۍ۔ آ۔ جان نفرَس دوٚپنَس، یہِ مہٕ گٔنٛڈِو کینٛہہ، تُہۍ چھِو شِرک کران۔ آ، صحیح کَتھ۔ بہٕ چھُس ییٚتٮ۪تھ دَفَن، تُہۍ ییٚتٮ۪تھ یِیِو دوٗر پَہَن، ییٚتٮ۪تھ یہِ مہٕ مٔنٛگِو کینٛہہ، تَتھ چھِ گژھان شِرک۔ اچھا، یہِ۔ سُہ چھُ دَمہٕ گٔنٛڈ، تَتھ ٲسِو نٮ۪ماز پَران، یہِ اَمہِ خٲطرٕ چھُنہٕ یہِ کِہیٖنۍ۔ کینٛہہ۔ یہِ چھُ جان بُزرگ، یہِ چھُ دوٗرِ پٮ۪ٹھ آمُت۔ أمۍ چھُ ییٚتہِ واریاہ کینٛہہ کوٚرمُت۔ یہِ گٔے أمِس ہیٚرِ کَنۍ دۄدٕ مٲج، بیٛاکھ بیٚنہِ أمِس دۄدٕ بیٚنہِ۔ کَتہِ، سُہ کَتھ جایہِ چھِ؟ سۄ حظ چھِ کینٛہہ ہیٚرِ کَنۍ رَژھ کھنٛڈ۔ أمِس سیوٚد۔ سُہ چھِ ییٚتھی زٔمیٖنَس منٛز؟ نیٚبٕرۍ، آ۔ ییٚتھی زٔمیٖنَس منٛز؟ نہ، زٔمیٖن نٮ۪بَر چھُ، وَتہِ اَپٲرۍ مےٚ۔ اَپٲرۍ مےٚ سایڈَس۔ سُہ گٔے دۄدٕ مٲج أمِس۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ حظ چھِ أمِس ہُمہِ جایہِ دیودار نِشان۔ أمۍ دیودار یَپٲرۍ گژھِ نہٕ کَرُن کانٛہہ غلطی۔ تَتھ چھِنہٕ ہٮ۪کان کانٛہہ لٔنٛڈ ژٔٹِتھ۔ وَلہٕ۔ اگر کانٛہہ لٔنٛڈ ژَٹہِ، یورٕ گژھِ گَرٕ، تَس آسہِ گوٚمُت کینٛہہ نَتہٕ کینٛہہ، یۭژ چھِ گٔرم زیادٕ۔ تہٕ یِم ہمساے چھِ، یِم تہِ چھِ کھوٗژِتھ پَکان یَتھ۔ صحیح کَتھ۔ ییٚلہِ یہِ گۄڈٕنٮ۪تھ آو یہِ ہمساے یَتھ، أمۍ دِژ اَکھ جرسی گاو۔ یہِ اوس غریٖب توٚتام، 60,000۔ أمۍ دَپیٛانَس، یَتھ مےٚ بَس کینٛہہ، اِسلیے ییٚلہِ بہٕ اوسُن دوٚپمَس، تیٚلہِ چھِ دِنۍ ژےٚ کینٛہہ نَتہٕ کینٛہہ۔ پَتہٕ دِژٕن اَکھ گاو۔ پَتہٕ ییٚلہِ گاو دِژٕن، پَتہٕ کوٚرُن نیاز، پَتہٕ دیُتنَس أمۍ بَسنہٕ یَتھ۔ اَمہِ پَتہٕ ٲسۍ بیٛاکھ ہُم جایہِ، تٔمِس تِم موٗدۍ زٕ مٲلۍ پَتہٕ ترٛےٚ گَرَس منٛز۔ پَتہٕ روٗدۍ تِمَن شُری ییٚتہِ۔ ییٖژ چھِ گٔرم۔ یہِ چھِنہٕ دِوان یَتھ بَسنہٕ تہِ۔ مےٚ چھِ یَتھ 6 کنال زٔمیٖن۔ مگر أمۍ دیُت، آو مےٚ کھٲلۍ، دوٚپُن، یَتھ بٔسۍزٮ۪ن کہِ پَتہٕ پَشتاوَکھ۔ مےٚ کَرے پَنٕنۍ کِنۍ، بَنایے مےٚ رَژھ کھنٛڈ۔ پَتہٕ حظ پیوٚس بہٕ لگ بگ 2 ؤرِین قلیٖل بٮ۪مار، بہٕ اوسُس نہٕ ییٚمہِ ہَٹہِ والان کِہیٖنۍ۔ پَتہٕ آو أمۍ سٕے، مےٚ اوس لۄکُٹ عیال، أمۍ سٕے آو، آس بہٕ یَتھ، کوٚر مےٚ أمِس زارٕ پار، پَرنوو مےٚ یہِ کلمات، اوٚنُم پیٖر، یِم کلمات میٛانہِ باپَتھ، دوٚپنَس، یہِ ترٛاوُن وۄنۍ یَلہٕ۔ پَتہٕ آو مےٚ 2 دۄہ گٔے، 4 دۄہ آو کھٲلۍ، دوٚپُن، ژٕ نیر، ژےٚ دِژ مےٚ میٛٲنۍ نِچی وۄنۍ چِٹھۍ سُفٲرِش، ژٕ گژھ ییٚتہِ پٮ۪ٹھ حضرت سُلطان، تَس ہٮ۪تھ تَتھ دستخط کٔرِتھ ژٕ گوٚکھ یَلہٕ۔ گوس بہٕ پَتہٕ صُبحٲے، پَتہٕ حظ پوٚرُم پیشَن تَتہِ، پَرنٲوٕم تَتہِ دروٗد، دوٚپُس، بہٕ سوزٕ سید محمد روٗمِیَن، مےٚ اوس سۭتۍ کانٛہہ دوٗر۔ دوٚپُن، أسۍ پَرو چانہِ خٲطرٕ دروٗد دعا۔ پَتہٕ دِژ مےٚ تِمَن رۄپیہِ 50 تہٕ پوٚرُکھ۔ تَمہِ پَتہٕ حظ آس بہٕ تورٕ، 4 دۄہ چھِ نیران کامہِ، دۄیہِ وٕہٕرۍ۔ نَتہٕ اوسُس بہٕ بیکار گوٚمُت، بہٕ اوسُس منٛگان لوٗکَن، مےٚ دِیِو کینٛہہ گَرِکٮ۪ن۔ تہٕ پَتہٕ کٔر أمۍ سُفٲرِش، دوٚپُن، وۄنۍ ترٛاوَتھ یَلہٕ، ژےٚ چھُے لۄکُٹ عیال۔ کھٲلۍ بیٛاکھ کھٲلۍ۔ دوٚپُن، غلطی کٔرٕتھ، کَنَن دۄن کَر تھَپھ۔ بارِ دُبارٕ وۄنۍ چھُس نہٕ بہٕ، اَسہِ چھُ زٔمیٖن اَتھ، بہٕ چھُس دَپان، نہ، أمِس ہمیشہِ، بہٕ بَناو نہٕ یَتَتھ کِہیٖنۍ، سُہ چھُ سوالٕے۔ صحیح کَتھ۔ یہِ گٔے ژٕے علاج۔ بہٕ چھُس دَپان، ہمساین اگر تۄہہِ مرد آسیو دَفَن، کٔرِو میٛٲنِس زٔمیٖنَس۔ ییٚلہِ تۄہہِ جاے بَنیو۔ یہِ چھُ اَمی خٲطرٕ، یہِ چھُنہٕ یَتَتھ بَسنہٕ کینٛہہ۔ جی الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں، چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا۔ ملتے ہیں ہم نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔